ترٛٲے بالٹیٖنَس منٛز۔ چھُ کُس مَزٕ لَگان چاے چٮ۪نَس؟ شیٚہجار چھِ آسان، اَکہِ سایڈٕ چھِ تاپھ تہِ آسان، شیٚہجار تہِ۔ وَلہ چَکھا چاے، وَلہ چاے چھِ پھِرِتھ۔ بسم اللہ۔ وۄنۍ درٛاے أسۍ وارِ منٛز۔ ملیرا۔ ٹٮ۪نشَن تہِ پَتہٕ۔ وٕچھ، اَتھ کِژھ مُنٛجہِ چھِ گٔمژٕ ییٚتی۔ ہاکہٕ ؤتھٕر کۭتیٛاہ بٔڑۍ چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ واریاہ ویٖوٲرٕس ٲسۍ مےٚ کوٚمٮ۪نٛٹ کٔرمٕتۍ، تۄہہِ کِتھ پٲٹھۍ چھُ یہِ آنٛگنٕچ نیٖج روزان صاف، یہِ درٛمُن کِتھ پٲٹھۍ چھُ صاف روزان، اَتھ کیٛازِ چھِنہٕ سُہ، مطلب، بدل گاسہٕ کھسان اَتھ منٛز، یہِ کِتھ پٲٹھۍ چھُ صاف روزان تۄہہِ؟ أسۍ چھِ محنت کران، أسۍ چھِ وارِ منٛز تہِ محنت کران، أسۍ چھِ گرِ تہِ محنت کران، أسۍ چھِ ہر کانٛہہ چیٖز صاف تھاوان۔ تُہۍ وٕچھِو، یَپٲرۍ چھِ فٕلاوَر تہِ کھٔتمٕتۍ۔ درٛمُن گوٚو اَکھ، گاسہٕ گوٚو بیٛاکھ۔ درٛمنِس منٛز چھِ أسۍ سورُے سُہ گاسہٕ نٮ۪بَر کَڑان۔ تَمہِ پَتہٕ چھِ پَتہٕ درٛمُن اَصٕل پٲٹھۍ زیٹھان۔ تَمہِ پَتہٕ چھِ أسۍ پَتہٕ مِشیٖن سۭتۍ اَتھ ٹَکھ تہِ دِوان۔ گاسہٕ چھِ أسۍ سورُے نٮ۪بَر کَڑان اَتھ۔ پَتہٕ چھِ روزان یہِ درٛمنُے ییٚتٮ۪تھ۔ تُہۍ وٕچھِو اَتھ بالٹیٖنَس منٛز کوٗتاہ گاسہٕ چھُ اَسہِ نٮ۪بَر کوٚڑمُت۔ اوٚڑ کوٚڑ اَسہِ اوترٕ، اوٚڑ کوٚڑ اَسہِ آز۔ اَتھ چھُ واریاہ گاسہٕ یِوان۔ یوٚتام یَتھ اَکھ زٕ پوٗر نٮ۪بَر یِن کَڑنہٕ، تَمہِ پَتہٕ چھِ پَتہٕ درٛمنُے ییٚتٮ۪س روزان۔ وٕنہِ چھِ یہِ معموٗلی لۄکُٹ، أسۍ چھِنہٕ اَتھ بَڑنہٕ دِوان کینٛہہ، أسۍ چھِ سرٛاکھ ہٮ۪تھ پَتَے آسان۔ اَتھ چھِ نیران، شیران چھِ أسۍ سورُے یہِ کٔڑِتھ۔ تُہۍ وٕچھِو، اَسہِ نیٖج کۭژاہ صاف چھِ، اَسہِ ما چھُ اَتھ منٛز یہِ گاسہٕ تھوٚومُت، خٲلی چھِ درٛمنُے ییٚتٮ۪س۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، کیُتھ چھُ باسان، کوٚمٮ۪نٛٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ اَتھ کوٚڑ نہ اَسہِ اوترٕ بوٚڑ بوٚڑ۔ سٲری ویٖوَر ٲسۍ نہ وَنان، تۄہہِ کِتھ پٲٹھۍ چھُو نیٖج صاف روزان؟ درٛمنِس منٛز چھِ سُہ کھسان سُہ موٚکُر گاسہٕ، سُہ چھُنہٕ دِوان درٛمنِس برونٛٹھ پَکنَے کینٛہہ۔ یہِ چھِ أسۍ کَڑان نٮ۪بَر، أکیٛاہ یہِ لۄکُٹ لۄکُٹ چھِ أسۍ، اَتھ چھِنہٕ أسۍ دِوٲنی بَڑنہٕ۔ یَپٲرۍ چھُ صاف درٛمُن وۄنۍ، چھُنہ؟ بیٚیہِ چھِ کُنہِ جایہِ، ییٚمہِ جایہِ چھِ اَکھ رَژھا، یہِ کیٛاہ اَکھ رَژھا چھِ یہِ کیٛاہ۔ سرٛاکہِ سۭتۍ چھُ یہِ موٗلو نیران، یہِ چھُنہٕ پَتہٕ دُبارٕ کھسان کینٛہہ۔ کَڑ یہِ ییٚمہِ جایہِ۔ مےٚ تہِ ٲسۍ نہٕ سرٛاکھ اَکھ أنمٕژ، بہٕ تہِ کَڑٕ ہا۔ گۄڈٕ چھِ اَسہِ وارِ منٛز گژھُن، تَتہِ تہِ چھِ اَسہِ گاسہٕ کَڑُن۔ یہِ کیٛاہ؟ یہِ چھُ تَتہِ موٗلو نیران، اَتھ چھا روٗد پیوٚمُت؟ وۄنۍ چھِ پَتہٕ صاف روزان یہِ درٛمُن۔ أسۍ چھِنہٕ آنٛگنَس منٛز نیٖج زٔرواوٕنی کینٛہہ، سُہ موٚکُر درٛمُن۔ یہِ چھِ رَٹہِ۔ کَڑ یَپٲرۍ۔ بیٚیہِ چھِ کُنہِ جایہِ کینٛہہ؟ نہ، أکِس چھِ اَکھ رَژھا۔ یَپٲرۍ حظ چھِ کینٛہہ پوشہٕ کُل تہِ۔ کَتھ پوشہٕ کُلِس تہِ؟ ژٕ وٕچھ، یہِ پوشہٕ کُل پیٚیہِ یُہُس وَنٛدَس منٛز شیٖنَس تَل گٔیے یہِ۔ شُکُر خۄدایَس کُن، توتہِ بَچاو یہِ۔ اَتھ تھوٚو اَسہِ پَتہٕ بالٹیٖن پٮ۪ٹھ تہٕ بَچاو۔ اَتھ چھِ یہِ بیٚیہِ کینٛہہ اَتھ درٛمنِس۔ کٔڑۍ کٔڑۍ یہِ ہَنا وَلَے۔ چاے چوٚمَن، أتۍ گژھو وارِ منٛز۔ معموٗلی چھِ۔ یَتھ کٔڑۍ اَسہِ خبر کٔژ پوٗر کٔڑۍ نہٕ؟ دۄیہِ ترٛیٚیہِ لَٹہِ کٔڑۍ اَسہِ یَتھ۔ تَوَے چھِ أسۍ۔ اگر أکِس جایہِ، ہاں؟ یہِ موٚکُر گاسہٕ آو، تہِ چھِ درٛمنِس کران بنٛد۔ بنٛد پَتہٕ، اَدٕ کیٛاہ؟ درٛمُن چھُ روزان وَتہِ تہٕ ہُہ گاسہٕ چھُ آسان برونٛٹھ پوٚکمُت۔ وٕچھ وۄنۍ کوٗتاہ درٛمُن صاف روٗد۔ أسۍ چھِ کَنٹِنیوٗ کَڑان اَتھ دۄہَس آسان سرٛاکھ ہٮ۪تھ اَتھَس منٛز۔ یِژھ گرِ ٹایم چھُ بَچان، تِژھ گرِ چھِ أسۍ کَڑان۔ وٕنکیٚنَس کوٚڑ اَسہِ اَکھ بالٹیٖن، وۄنۍ گژھو وارِ منٛز، تَتہِ تہِ چھِ گاسہٕ کَڑُن تہٕ پَتہٕ وٕچھو ٹایم اگر میلہِ تہٕ پَتہٕ کَڑوس بیٚیہِ، اَسہِ ما کُنہِ جایہِ یَتھ کینٛہہ۔ کِلَم تہِ چھِ یَپٲرۍ کیُتھ تامَتھ۔ آنٛگنَس چھِ أسۍ کَنٹِنیوٗ ڈُوان کینٛہہ، کیٛازِ اَتھ چھُ درٛمُن۔ اَتھ چھِ أسۍ مٔنٛزۍ مٔنٛزۍ دِوان پھَش، ییٚلہِ اَتھ ژھۄٹھ آسہِ کینٛہہ، نَتہٕ چھِ أسۍ ژھۄٹھ اَتھٕ سۭتۍ تہِ تُلان، اگر آسہِ کینٛہہ معموٗلی ژھۄٹھ، سُہ چھِ أسۍ اَتھٕ سۭتۍ تہِ تُلان۔ مۄکلٲوتھا گۄڈٕ، وَلہٕ چَکھ نا چاے۔ ماشاء اللہ، وٕچھِو یہِ کوٗتاہ کُل چھُ بوٚڑ اَصٕل۔ یہِ چھُ لَگومُت گِلاس کُل، پھٕلے چھِس۔ ترٛاوِ بالٹیٖنَس منٛز۔ وَلہٕ مےٚ چاے یور، أسۍ چٮ۪مو ییٚتی چاے نیٚبرٕ کَنہِ۔ وَلہٕ ییٚتٮ۪تھ شیٚہجارَس۔ بسم اللہ الرحمن الرحیم۔ وَلہٕ چَکھَے۔ بسم اللہ الرحمن الرحیم۔ چاے تھاو یہِ پھِرِتھ۔ چاے تھاو یہِ پھِرِتھ، یہِ ژٕ اَتھٕ پٔٹرِتھ گۄڈٕ اورٕ۔ نیٚبرٕ کَنہِ چھُ کُس مَزٕ لَگان چاے چٮ۪نَس۔ شیٚہجار چھِ آسان، أکہِ سایڈٕ چھِ تاپھ تہِ آسان، شیٚہجار تہِ۔ وَلہٕ چَکھا چاے۔ وَلہٕ چاے چھِ پھِرِتھ۔ بسم اللہ الرحمن۔ وَلہٕ جلدی، ژیر ہا گوٚو، وارِ منٛز ہا چھُ گژھُن۔ کینٛہہ فٕلاوَر چھِ درٛامٕتۍ۔ وۄنۍ چھِ اَسہِ مارکیٹ گژھُن بیٚیہِ، تَتہِ چھِ اَسہِ بیٚیہِ اَنٕنۍ فٕلاوَر کُلۍ، پوشہٕ کُلۍ اَنو، بیٚیہِ اَنو سَروٕ کُلۍ۔ گژھو اَکہِ دۄیہِ دۄہہِ أسۍ اِنشاء اللہ سوپور۔ گۄڈٕ چھِ گَرِ کینٛہہ کٲم تھوڑا بہت، سُہ کَرو کَمپٕلیٖٹ، تَمہِ پَتہٕ گژھو۔ ژٕ اَن کَپ تہِ ہَتہٕ أنٛدٕر، پَلو تہِ ژٕ اَن أنٛدٕر، أسۍ گژھو وارِ منٛز وۄنۍ۔ وۄنۍ درٛاے أسۍ وارِ منٛز۔ ملیرا۔ کۄلہٕ ناز واریاہ آب، پھٕلے وٕچھ، پھٕلے کیٛاہ چھِ، ماشاء اللہ۔ شِشتٕرا، پھٕلے وٕچھ، پھٕلے کِژھ چھِ۔ وۄنۍ وٲتۍ أسۍ وارِ منٛز تہِ۔ ماشاء اللہ، تُہۍ وٕچھِو سٲنۍ وٲر کۭژاہ خوٗبصوٗرت چھِ، ماشاء اللہ۔ وۄنۍ اَژو أسۍ وارِ اَندَر، کھُلاوو أسۍ گیٹ، اَتہِ تہِ ہاوو أسۍ، أسۍ کیٛاہ کٲم چھِ کَرٕنۍ اَتہِ، بیٚیہِ کیٛاہ کیٛاہ چھِ سانہِ وارِ منٛز۔ مٔمی چھُ اَتھ وارِ منٛز؟ ییٚتہِ کَتہِ چھی؟ مۄم تہٕ پاپہٕ چھِنہ دَوا چھَکان ہۄتھ وارِ منٛز مُجَن؟ أتی آسَن یینَس منٛز، وٕچھو۔ راتھ پیوٚو کم روٗد۔ ماشاء اللہ، یہِ گٔے سٲنۍ وٲر۔ یہِ ہاکھ بیول چھُ اَسہِ اوترَے ووٚمُت، یہِ تہِ چھُ اَصٕل زامُت۔ یہِ چھِ أسۍ آز کَڑان، یہِ ہیوٗ ہاکھ۔ ماشاء اللہ، وٕچھِو ہاکھ کوٗتاہ اَصٕل چھُ۔ راتھ کَجے اَسہِ ہاکھ یِمَن رَنٛدَن، یِمَن چھُ وٕنہِ گاسہٕ یِتھَے پٲٹھۍ۔ آز آے أسۍ گاسہٕ کَڑنہِ، یَتھ چھُ اَسہِ گاسہٕ کوٚڑمُت، یَتھ چھُ وٕنہِ کَڑنَے۔ اَن وَلہ ژور ژٕ، وٕنہِ کَڑو أسۍ یِمَن گاسہٕ۔ پَتہٕ وٕچھو صُبحَس کُس، صُبحَس شیرو پَتہٕ أسۍ یہِ ہاکھ ہَنا کٔڑِتھ۔ اَکھ، زٕ، ترٛےٚ، ژورے رَنٛدَس چھِ یِم۔ باقٕے مۄکلو اَسہِ سورُے کٔڑِتھ۔ بیٚیہِ چھِ بیٚکِس وارِ منٛز رَنٛدٕ زٕ ترٛےٚ، تِمَن تہِ لَگہِ دۄہ کھنٛڈ کَڑنَس، سُہ تہِ کَڑو۔ یہِ چھِ یَپٲرۍ کِنۍ گَنٛڈٕ تہٕ رُہُن۔ پالک حظ چھِ گٔمٕژ ہُمہِ سایڈٕ بٔڑ۔ گَنٛڈٕ تہِ چھِ اَصٕل بٔڑۍ گٔمٕتۍ، رُہُن تہِ، ماشاء اللہ۔ وَلہٕ اَن ژور زٕ چھے اَتہِ۔ اَن وَلہٕ۔ ییٚتھی منٛز وَس وۄنۍ، یَتھ منٛز کَڑ وۄنۍ۔ اَسہِ اوٚن نہٕ گَرِ کِہیٖنۍ، یَتھ منٛز أسۍ یہِ تھاوو ژھۄٹھ۔ یَتھ کیٛاہ چھِ وَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ ہر کُنہِ جایہِ چھُ پَنُن پَنُن ناو وَنان۔ کیٛاہ چھُ وَنان تُہۍ؟ تُہٕنٛدِ سایڈَس کیٛاہ چھُ وَنان، یَتھ ؤنۍزیو کومٮ۪نٛٹَس منٛز۔ یِتھَے پٲٹھۍ چھُ یہِ کَڑُن گاسہٕ۔ گۄڈٕ چھِ اَتھ یِتھ پٲٹھۍ زٕلَن ہِش دِنۍ، مگر یہِ گژھِ موٗلو نیرُن۔ اگر نہٕ یہِ موٗلو نیرِ کِہیٖنۍ، یہِ یی بیٚیہِ واپَس۔ یہِ چھُ موٗل ہٮ۪تھ نیران ییٚکیٛاہ پَتہٕ۔ تَگان چھُ یہِ گاسہٕ کَڑُن؟ ہیٚچھ میٛانہِ پٮ۪ٹھ۔ ہیٚچھ ژٕے میٛانہِ پٮ۪ٹھ۔ ہیٚچھ ژٕ میٛانہِ پٮ۪ٹھ تہٕ بہٕ کیٛازِ ہیٚچھِ چانہِ پٮ۪ٹھ؟ مےٚ چھُ اللہ تعالیٰ ہَن دٮ۪ماغ دیُتمُت، بہٕ چھَس پانَے کَڑان، بہٕ کیٛازِ ہیٚچھِ کٲنٛسہِ ہٕنٛدِ پٮ۪ٹھ؟ یہِ کَتھ منٛز ترٛاوو أسۍ یہِ گاسہٕ؟ اَسہِ ما اوٚن گَرِ کینٛہہ سۭتۍ؟ بالٹیٖن چھِ ہُپٲرۍ۔ کَتہِ چھِ بالٹیٖن؟ ہُہ چھِ شیرِ آب دٲرِتھ ییٚمہِ منٛز۔ وۄتھ تھوٚد۔ میٛانہِ بیٚنہِ چھِنہٕ تَگان گاسہٕ تہِ کَڑُن کِہیٖنۍ۔ یہِ چھِ وَنان، بہٕ ہیٚچھِ چانہِ پٮ۪ٹھ۔ بَس ہیٚچھ سا، کَر سا عٲش میٛانہِ پٮ۪ٹھ، تُل سا نقل۔ گۄڈٕ مۄکلاو أسۍ یَتھ ہَنَس گاسہٕ کٔڑِتھ۔ تَمہِ پَتہٕ کیٛاہ آسہِ وارِ منٛز بیٚیہِ کَرُن، سُہ تہِ ہاومو تۄہہِ بہٕ۔ گۄڈٕ کَڑو گاسہٕ، کیٛازِ لیٹ گژھِ۔ أسۍ آے اورَے گَرے لیٹ، 5:30 بَجے آے۔ گَرِ تہِ ٲس کٲم، گَرِ تہِ اوس آنٛگنَس گاسہٕ کَڑُن، سُہ تہِ چھُ ضروٗری آسان۔ گَرٕ تہِ صاف تھاوُن تہٕ وٲر تہِ صاف تھاوٕنۍ، یہِ چھُ ضروٗری۔ یَتھ مۄکلو اَسہِ یَتھ اَندٕ گاسہٕ کٔڑِتھ بیٚیہِ ہۄتھ، وۄنۍ چھُ یورٕ کِنۍ کَڑُن۔ ییٚتہِ ٲس نہٕ کِہیٖنۍ نہٕ، گَرِ اوٚن نہٕ اَسہِ کِہیٖنۍ سۭتۍ، وۄنۍ اوس ییٚتی کرٛیڈ تہٕ وۄنۍ بوٚر أتھۍ منٛز۔ میٛٲنۍ سورُس کَتہِ تھوٚوُتھ ہے؟ وۄنۍ چھُ یَتھ کَڑُن۔ ہُمہِ سایڈٕ وَسُس ہے۔ نہ، ہے قبلہٕ سایڈٕ وَسہوس۔ یہِ چھُ وارٕ پٮ۪وان کَڑُن۔ یَتھ أکِس رَنٛدِ کَڑو تہٕ نیرو گَرٕ پَتہٕ۔ مےٚ لٔج مگر تیٖژاہ بۄچھِ، بہٕ کھٮ۪مہٕ ہا کینٛہہ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ۔ وَلہٕ نیٖرِو گَرٕ، یہِ لیٹ گوٚو ہے۔ 7 بَجے وۄتھِ بہٕ پَرَن بانٛگ تہِ۔ وۄتھِ، وۄنۍ توتہِ روٗد اَڑلِکِس کَڑنَے۔ اَتھ کَڑو صُبحَس۔ یَپٲرۍ چھِ گژھان صاف کٔڑِتھ۔ سٲنۍ وٲر چھِ اِسلیے صاف روزان، أسۍ چھِ سۭتۍ سۭتۍ گاسہٕ کَڑان۔ سانہِ وارِ منٛز چھِنہٕ پَتہٕ گاسہٕ یِوان بیٚیہِ کینٛہہ، پَتہٕ تُلو یہِ زٔمیٖن ویڈرِ سۭتۍ، پَتہٕ ترٛاووس نوٚو فصل، پَتہٕ وٕچھو کیٛاہ آسہِ قٕسمَتَس، تہِ ترٛاووس۔ یہِ چھُ ہاکھ، یہِ شیرو صُبحَس کٔڑِتھ، مۄکلہِ اَمِچ ٹٮ۪نشَن تہِ پَتہٕ۔ وٕچھ، اَتھ کِژھ مۄنٛجہِ چھِ گٔمژٕ ییٚتی۔ ہاکہٕ ؤتھٕر کۭتیٛاہ بٔڑۍ چھِ۔ ماشاء اللہ۔ یُتھ ہاکھ کَس چھُ وارِ منٛز، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ میون ویٖڈیو کیُتھ چھُو تۄہہِ باسان؟ کمنٹَس منٛز گژھِ ضروٗر وَنُن پنٛنہِ جایہِ ہُنٛد ناو۔ اگر میون ویٖڈیو فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھِ وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗری سبسکرایب۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ وَلہٕ یارا، ژیر گوٚو، أسۍ نیرو وۄنۍ گَرٕ۔